محفلن منٛز خۄش دِلا آتش زبانہ آسہِ ہے۔ بوزناوان سوزٕ سان لولُک ترانہ آسہِ ہے۔ محفلن منٛز خۄش دِلا آتش زبانہ آسہِ ہے۔ بوزناوان سوزٕ سان لولُک ترانہ آسہِ ہے۔ بُلبُلن ہُنٛد آے ہُرتن دِل چھُ تاہم خۄش کران۔ ہردٕ کاوو دردٕ نَے تُلمُت طوفانہ آسہِ ہے۔ السلام علیکم ناظرین، صبح بخیر۔ گڈ مارننگ J&K کا تازہ شمارہ لے کر ہم آپ کی خدمت میں حاضر ہے۔ دعا یہی کہ اللہ تعالیٰ ہم سب کے دلوں کے اندھیروں کو اپنے فضل و کرم سے اجالوں میں بدل دے اور ہمیں ہر بری گھڑی، برے لوگوں اور بری نظر سے محفوظ رکھے۔ آمین یا رب العالمین۔ ناظرین، ایک بار ایک بزرگ سے پوچھا گیا کہ کسی انسان کی قیمت کا معیار کیا ہو سکتا ہے؟ جواب ملا کہ وہ شخص جتنا عقل مند ہوگا، یعنی جس شخص میں جتنی عقل ہوگی، وہ اتنا ہی قیمتی ہوگا۔ کیونکہ ناظرین، ہماری شخصیت کا وزن جو ہے، وہ ہماری عقل کے مطابق ہوتی ہے۔ اسی لیے ہمیں اپنے علم سے اپنی عقل کو بڑھاوا دینا چاہیے، کیونکہ ہماری قیمت ہماری عقل کے مطابق ہوتی ہے۔ ایک مفکر فرماتے ہیں کہ جب ایک شخص کی عقل مکمل ہو جاتی ہے تو اس کی گفتگو جو ہے وہ مختصر ہو جاتی ہے، کیونکہ ہر چیز کا صدقہ ہے۔ عقل کا صدقہ یہ ہے کہ کسی جاہل کی بات سن کر برداشت کی جائے، کیونکہ ناظرین، عقل کو خواہش پر فضیلت ہے۔ عقل ہمیں زمانے کو ہمارے ہاتھوں میں دے دیتی ہے، جبکہ خواہش ہمیں زمانے کا غلام بنا دیتی ہے۔ اسی لیے اپنے عقل سے کام لیں اور اپنی عقل کو بڑھاوا دیں، کیونکہ عقل جو ہے اللہ تعالیٰ کا عطا کردہ تحفہ ہے۔ اسی اچھی بات کے ساتھ، اسی دلچسپ بات کے ساتھ کرتے آپ سب کا خیر مقدم، استقبال آپ کے اپنے شو میں، that's good morning J&K۔ چونکہ آج سنڈے ہے، تو آج کی سنڈے بھی بہت ہی اسپیشل ہونے جا رہی ہے۔ یہ آپ کو بتاتے ہی چلیں کہ آج کی سنڈے بھی میوزیکل سنڈے ہونے جا رہی ہے، اور اس میوزیکل سنڈے کو فل آن میوزیکل بنانے کے لیے کس مہمان کو آج ہم نے دعوت دی ہے، وہ ہم آپ کو بتائیں گے ضرور، لیکن تھوڑی دیر بعد۔ فی الحال آپ کو یہ بتاتے چلیں کہ میزبانی کے فرائض انجام دینے کے لیے میں رہوں گی آپ کی میزبان ڈاکٹر سید ثمرینہ گیلانی، اور میرے ساتھ رہیں گی ناظمہ رشید۔ السلام علیکم۔ السلام علیکم، کیسی ہیں آپ؟ الحمدللہ، آپ کیسے ہیں؟ بالکل ٹھیک، آپ کی دعا جب ساتھ ہو بھلا ہم تو ٹھیک ہی رہیں گے۔ ہماری دعائیں تو ہمیشہ ساتھ ہی رہتی ہیں۔ بالکل ضرور۔ صبح بخیر، السلام علیکم، آداب J&K۔ پیار اور خلوص کے ساتھ گڈ مارننگ J&K کے اور ایک شمارے کے ساتھ آپ کے میزبان آپ کی خدمت میں حاضر ہے، یہی امید کرتے ہوئے کہ ہمارے سبھی دیکھنے والے دوست بخیر و عافیت ہوں گے، بصحت و سلامت ہوں گے۔ 6 دسمبر 2020 آز تاریخ، سنڈے کا دن ہے اور آپ کی سنڈے کو فنڈے کیسے بنانا ہے یہ ہم بخوبی جانتے ہیں۔ آج بھی برابر انتظام کر رکھا ہے ہم نے۔ امید یہی کریں گے کہ آج بھی آپ برابر 9 بجے تک ہمارا ساتھ نبھائیں گے ضرور۔ ناظرین محترم، آپ کو انٹرٹین کرنے کے ساتھ ساتھ اپڈیٹڈ رکھنا بھی ہماری ذمہ داری ہے، ہمارا فرض ہے۔ موسم اور ٹریفک کا حال ہم آپ کو بتائیں گے ضرور، لیکن اس سے پہلے یاد دلاتی چلوں کہ آج 6 دسمبر کی تاریخ ہے اور آج ہی کے دن ہم ہر سال جو ہے بابا صاحب امبیڈکر کی برسی مناتے ہیں۔ آج ہی کے دن یعنی 6 دسمبر 1956 کو وہ اس دار فانی سے رخصت ہو گئے تھے، رحلت کر گئے تھے۔ اور انڈین کانسٹیٹیوشن کے معمار ڈاکٹر بی are Ambedkar کو جو ہے دنیا بھر میں ایک جورسٹ، بحیثیت ایک اکانومسٹ، ایک پولیٹیشین اور سوشل ریفارمر کے بطور جانا جاتا ہے، انہیں یاد کیا جاتا ہے، جنہوں نے اپنی ساری زندگی عوام کی فلاح و بہبود کے لیے صرف کی۔ اور یہ ایک ایسی شخصیت ہے جن کے بارے میں جتنی بات کی جائے اتنا کم ہے، کیونکہ انہوں نے ایک خواب دیکھا تھا اور وہ خواب ایک ایسے بھارت کا تھا، ایک ایسے دیش کا تھا جہاں پر کسی بھی قسم کا ڈسکریمنیشن نہ ہو، بلکہ جو رنگ و نسل اور جو ذات پات کی بنیاد پر بھید بھاؤ ہوا کرتا تھا، اس کے خلاف انہوں نے بہت کام کیا، بلکہ اپنی زندگی صرف کی اس خواب کو پورا کرنے کے لیے، اور اسی خواب کے ساتھ وہ اس دنیا سے چلے گئے، اور اس خواب کو مکمل کرنے کے لیے انہوں نے بہت محنت کی اور بہت ساری حدیں جو ہے پار کر کے، جو بھید بھاؤ کے سارے حدود ہیں توڑ کے ایک نئے بھارت کا خواب دیکھا اور اس خواب کو پورا بھی کیا۔ آج بابا صاحب امبیڈکر کی جو ہے ہم برسی منا رہے ہیں۔ انڈین آزاد آزاد ہندوستان جو ہے، آزاد ہندوستان کے پہلے یہ منسٹر آف لا اینڈ جسٹس رہے ہیں اور بی are Ambedkar صاحب کو ہم انہیں بابا صاحب امبیڈکر بھی پیار سے بلاتے ہیں۔ آج ان کی برسی پر ہم ان کو خراج عقیدت پیش کر رہے ہیں اور اس کے ساتھ ساتھ جو ہے ہم آپ کو آگے بھی اور بھی اپڈیٹس دیتے جائیں گے، لیکن فی الحال یہاں پر موسم اور ٹریفک کی اپڈیٹ آپ تک پہنچاتے چلیں، آپ کو بتاتے چلیں کہ جو محکمہ موسمیات سے اطلاع ہمیں موصول ہوئی ہے، اس کے مطابق آج بھی مطلع ابر آلود رہنے کی ہی امید ہے۔ پیش گوئی کی گئی ہے کہ آج کئی ایک مقامات پہ ہمیں ہلکی سی بارش دیکھنے کو مل سکتی ہے، بلکہ بتایا گیا ہے کہ بالائی علاقوں میں ہمیں بارش یا پھر ہلکی سی برف بھی دیکھنے کو مل سکتی ہے۔ درجہ حرارت آج سری نگر کا زیادہ سے زیادہ 11 ڈگری سیلسیس اور کم سے کم 9 ڈگری سیلسیس۔ وہیں جموں میں آج دن کا زیادہ سے زیادہ 23.3 ڈگری سیلسیس، وہیں کم سے کم 9.8 ڈگری سیلسیس ریکارڈ کیا جا سکتا ہے۔ اور ٹریفک کی بات کی جائے تو جموں سری نگر قومی شاہراہ پر آج گاڑیوں کو یک طرفہ چلنے کی اجازت ہوگی، یعنی آج صرف چھوٹی گاڑیوں کو جموں سے سری نگر آنے کی اجازت ہوگی، کسی بھی گاڑی کو مخالف سمت چلنے کی اجازت نہیں دی جائے گی۔ درخواست وہی رہے گی کہ رخت سفر باندھنے سے قبل مزید معلومات کے لیے ٹریفک کنٹرول روم سے رابطہ ضرور قائم کیجیے گا۔ ہاں جی۔ Thank you Nazma. بہت شکریہ۔ ٹریفک اور ویدر اپڈیٹ ہم تک پہنچانے کے لیے۔ پروگرام کا سلسلہ ناظرین آگے بڑھاتے ہیں۔ کٲنٛسہِ برٛونٛہہ کنہِ مٲرِتن کانٛہہ گرٛایہِ راتس تَے دۄہس۔ کٲنٛسہِ برٛونٛہہ کنہِ مٲرِتن کانٛہہ گرٛایہِ راتس تَے دۄہس۔ کٲنٛسہِ وٕچھ معشوق سٕنٛز پُژھاے، بس سۄے گٔے غزل۔ کیا بات۔ ناظرین، چونکہ آج چھُ آتھوار، ناظمہ امی بھی بہت اچھے سے کہا کہ سنڈے کو فنڈے ہم کیسے بنا سکتے ہیں۔ یہِ چھِ آسان سانہِ ٹیٖمٕچ بھرپوٗر کوٗشِش۔ بے شک۔ یہِ آتھوار مزٕدار رنگیٖن بناونہٕ باپتھ چھِ أسۍ کوٗشِش کران، سون ٹیٖم چھُ کوٗشِش کران زِ أزِچ آتھوار یۄس، یہِ گوٚژھ تفریٖحُک گنجیٖنہٕ بنُن۔ بِلکُل۔ تۄہہِ تام، تُہۍ گٔژھِو یہِ سنڈے بھرپوٗر انجوائے کرٕنۍ۔ تہٕ مُختٔلِف گُلوکارن چھِ أسۍ دعوت دِوان، تِم چھِ پنٕنۍ نذرانہٕ پیش کٔرِتھ یہِ آتھوار سانہِ باپتھ یادگار بناوان۔ آز یِم اَسہِ گُلوکار اَتھ سلسلس منٛز دعوت دِتھ أنۍمٕتۍ چھِ، تِمن مُتعلق ٲسۍ أسۍ پروگرام برونٛہہ تہِ بہٕ تہٕ ناظمہ جی کتھ کران کہِ یِمن وٕچھ وٕچھ چھِ أسۍ بٔڑۍ گٔمٕتۍ۔ بِلکُل۔ یِمن سکرینس پٮ۪ٹھ یِہٕنٛز آواز بوٗزۍ بوٗزۍ چھِ أسۍ بٔڑۍ گٔمٕتۍ۔ اور جب ہم نے ان کا نام سنا اور آج ان کا چہرہ دیکھا، جب یہ اسٹوڈیو آ رہے تھے، وہ trip down the memory lane ہو گیا، وہ یادیں واپس آ گئی۔ اور ہم بات کر رہے تھے کہ ان کو ہم نے اسکرین پہ دیکھا ہے اور آج ہماری خوش قسمتی کہ آج ہم ان سے مخاطب ہو رہے ہیں۔ She is none other than جمیلہ خان صاحبہ۔ لیکن اس سے پہلے کہ ہم ان سے گفتگو کا آغاز کریں، سب سے پہلے پروگرام کے آغاز میں انہی کی آواز میں سنتے ہیں خوبصورت سا کشمیری نغمہ۔ پلیز۔ سب سے پہلے آپ میری طرف سے سلام قبول کیجیے۔ وعلیکم السلام۔ ہاں جی۔ جان و دل وٲنِج تہٕ جگر۔ چیز مےٚ نِش ٲسۍ قۭمتی۔ ؤتھِرۍ مے تِم ژےٚ وطن، ؤتھِرۍ مے تِم ژےٚ وطن، منٛزے اتھن وٕچھان وٕچھان۔ واہ، کیا بات ہے۔ دلبر میانے دل گوم تارے، یی نہٕ میونُے یار، یی نہٕ میونُے یار۔ دلبر میانے دل گوم تارے، یی نہٕ میونُے یار، یی نہٕ میونُے یار۔ ویرِ چانہِ درٛایَس بہٕ لارے لارے، یی نہٕ میونُے یار، یی نہٕ میونُے یار۔ ینہٕ ژےٚ ہوتھم روین وارے، ینہٕ ژےٚ ہوتھم روین وارے، تنہٕ چھُم دِل راوان، تنہٕ چھُم دِل راوان۔ ینہٕ ژےٚ ہوتھم روین وارے، ینہٕ ژےٚ ہوتھم روین وارے، تنہٕ چھُم دِل راوان، تنہٕ چھُم دِل راوان۔ ہے غم چھُم مشکُن دود بیٚیہِ مارے، یی نَے میونُے یار، یی نَے میونُے یار۔ غم چھُم مشکُن دود مےٚ مارے، یی نَے میونُے یار، یی نَے میونُے یار۔ دِلبر میانہِ دِل گوم تارے، یی نَے میونُے یار، یی نَے میونُے یار۔ او دِلبر میانہِ۔ قلبس چانی چھے فہیمس، قلبس چانی چھے فہیمس، تس رومو چھُس قرار، تس رومو چھُس قرار۔ ہے قلبس چانی چھے فہیمس، قلبس چانی چھے فہیمس، تس رومو چھُس قرار، تس رومو چھُس قرار۔ شب رو چانہِ برتل پیارے، یی نَے میونُے یار، یی نَے میونُے یار۔ شب رو چانہِ برتل پیارے، یی نَے میونُے یار، یی نَے میونُے یار۔ ہے ویرِ چانہِ درٛایس بہٕ لارے لارے، یی نَے میونُے یار، یی نَے میونُے یار۔ دِلبر میانہِ دِل گوم تارے، یی نَے میونُے یار، یی نَے میونُے یار۔ ہے یی نَے میونُے یار، یی نَے میونُے یار۔ ہے یی نَے میونُے یار، یی نَے میونُے یار۔ واہ۔ کیا بات ہے۔ آپ کی آواز سن کے، آپ کو دیکھ کے ہمارے ناظرین کا وہ یادیں ان کی تازہ ہوئی ہوں گی، وہ دور یاد آیا ہوگا۔ بے شک۔ آپ کو ناظرین بتاتے چلیں کہ ان کا ساتھ نبھانے کے لیے طبلے پہ ہیں محمد مقبول بٹ صاحب اور محمد نعیم نقاش صاحب، جو ان کا ساتھ نبھا رہے ہیں اور ابھی 9 بجے تک پورا نبھائیں گے، لیکن آپ بھی ہمارے ساتھ 9 بجے تک بنے رہیے گا۔ لیکن فی الحال ابھی ہمیں رکنا پڑے گا ایک کمرشل بریک کے لیے اور واپس آ کے ان سے بات چیت کا سلسلے کا آغاز کرتے ہیں۔ میرے ہم وطنو، السلام علیکم، آداب، ست سری اکال۔ جموں کشمیر پھر سے نکلے گا امن، ترقی اور خوشحالی کی راہ پہ۔ DDC انتخابات میں بڑھ چڑھ کر حصہ لیں اور اپنی پارٹی کے امیدواروں کو کامیاب کریں۔ ہمارے چناوی نشان کرکٹ بیٹ کے بٹن کو دبا کے ووٹ دیں اور سپورٹ کریں اپنی پارٹی کو، تاکہ ہم سب مل کے بڑھیں امن، تعمیر و ترقی اور خوشحالی کی اور۔ آئیے پھر سے بنائیں جموں و کشمیر کو جنت بے نظیر۔ سچی سیاست، امن اور ترقی کی ضامن اپنی پارٹی۔ تُہُنٛد بیٚیہِ اَکہِ پھِرِ خٲر مقدم تُہٕنٛدِس پنٛنِس پروگرامَس منٛز، یَتھ ناو چھُ گُڈ مارنِنٛگ J&K۔ اور گُڈ مارنِنٛگ J&K یُک سنڈے سپیشل ایپیسوڈ ہٮ۪تھ چھِ أسۍ تۄہہِ بیٚیہِ حٲضِر خدمت۔ آز یِم اَسہِ گُلوکارا آز اَسہِ سۭتۍ چھِ سانہِ پروگرامٕچ شوٗب ہُرراونہٕ باپتھ، تِم چھِ جمیلہ خان صاحبہ۔ السلام علیکم۔ وعلیکم السلام۔ تُہُنٛد خٲر مقدم پروگرامَس منٛز۔ واریاہہِ کٲلۍ سپدیو مُلاقات۔ بے شک۔ تِکیٛازِ اَسہِ ووٚن نا کہِ سون بچپن چھُ، أسۍ چھِ بٔڑۍ گٔمٕتۍ تُہۍ وٕچھان وٕچھان، تُہٕنٛز آواز بوزان بوزان، ییٚمہِ ساتہٕ سُہ DD کٲشِر پٮ۪ٹھ، DD کٲشِر چینلہِ سۭتۍ یۄس تۄہہِ تُہٕنٛز وابستگی چھِ، سۄ چھِ سٮ۪ٹھاہ پرٛٲنۍ۔ أسۍ یژھو زانُن اَتھ مُتعلِق، یُس تۄہہِ سفر، تُہُنٛد سفر تہٕ DD کٲشِر چینلہِ ہُنٛد سفر، یَتھ اِدارَس سۭتۍ وابستگی ہُنٛد اتفاق کیُتھ سپُد تہٕ یہِ دور، یہِ سفر کیُتھ اوس یَتھ اِدارَس سۭتۍ وابستگی ہُنٛد؟ بہٕ وَنہٕ یی زِ کہِ مطلب سنگیٖت ییٚتٮ۪ن تہِ آسہِ، میوٗزِک ییٚتٮ۪ن تہِ آسہِ، تَتٮ۪ن چھُ آسان لطفٕے۔ بے شک۔ تو میرا دور یہی رہا ہے کہ مجھے بھی اس ٹائم یہ نہیں پتا تھا کہ دنیا کے بارے میں، یعنی کہ بہٕ وَنہٕ یہِ کہِ ییٚمہِ وِزِ بہٕ گَرِ نٮ۪بَر ٲس نہٕ وٕنہِ نیران تَمہِ وِزِ کِہیٖنۍ تہِ نہٕ۔ اگر نیران تہِ ٲسۍ اورٕ یورٕ تہٕ تَمہِ وِزِ ٲسۍ سۭتی یِوان گَرِکۍ۔ ٹھیٖک۔ کُنی زٔنی ٲسۍ نہٕ ہٮ۪کان نیٖرِتھ کِہیٖنۍ، کیٛازِکہِ وٕنہِ ٲسۍ لۄکٹی تَمہِ وِزِ۔ تہٕ ییٚمہِ وِزِ بہٕ درٛایَس، مےٚ چھَنہٕ یہِ تہِ پَے کہِ میں سِنٛگَر بننا چاہتی ہوں یا میں سِنٛگَر بنوں گی۔ ٹھیٖک۔ یہِ اوس نہٕ کَنسیپٹ کِہیٖنۍ تہِ نہٕ۔ بِلکُل۔ بٹ یہ تھا کہ مےٚ ٲس لۄکچار پانہٕ پٮ۪ٹھ شوق۔ اچھا۔ آ، یہِ اوس مےٚ کہِ مطلب، چھِنہ وَنان سُہ ییٚلہِ بَچہِ چھُ پرٛتھان، ییٚلہِ تٔمِس کَتھ چھےٚ یِوان تہٕ تٔمِس چھِ پَتہٕ کُنہِ چیٖزُک اوپ ژوپ کَران، تہٕ مےٚ اوس گوٚمُت سنگیٖت کُے اوپ ژوپ۔ تہٕ یُتھُے مےٚ تہِ آو یہِ سونٛچ دٮ۪ماغ آو کہِ مطلب کینٛہہ چھُ آسان بوزُن یا کینٛہہ، تہٕ مےٚ ٲسٕس لتا منگیشکرٕنۍ ریکارڈ بوزان، رفیع صٲبٕنۍ ریکارڈ بوزان۔ کشمیری کا مجھے کوئی کانسیپٹ نہیں تھا، نہ مجھے پتا تھا کہ یہاں پر بھی کشمیری گانے گائے جاتے ہیں۔ ٹھیٖک۔ اچھا۔ یہِ اوس نہٕ مطلب ٹوٹلی کِہیٖنۍ تہِ نہٕ۔ اس کے بعد کیا ہوا کہ بہٕ ٲسٕس لۄکچار پانہٕ پٮ۪ٹھ مطلب گرِسٕے منٛز گٮ۪وان، گُنگُناوان نا پانسٕے سۭتۍ۔ اَمہِ پَتہٕ ٲسٕس بہٕ آسان سونٛچان کہِ میں بھی لتا منگیشکر بنوں گی۔ اچھا۔ آ، یہِ اوس مےٚ اَکھ دٮ۪ماغَس منٛز سوٗنٛچمُت، کیٛازِکہِ میں اسی کے گانے سنتی تھی۔ تَمہِ وِزِ ٲسۍ مطلب شمیٖما جی گٮ۪وان یا راج بیگم جی گٮ۪وان یا نسیم اختر جی گٮ۪وان، تہٕ مےٚ ٲس نہٕ یِمَن ہٕنٛز پَے پَتہ کِہیٖنۍ تہِ نہٕ۔ تہٕ اَمہِ پَتہٕ گٔے کٲم، بہٕ چھَس گَرے گٮ۪وان، گٮ۪وان، گٮ۪وان کہِ یہِ، مطلب، مےٚ کوٚر گَرِکیوٕے گۄڈٕ پَسنٛد میون گٮ۪وُن۔ گَرِکیوٕے ووٚن مےٚ کہِ، "ہے، ژےٚ چھے واریاہ اَصٕل آواز۔" ٹھیٖک۔ مےٚ ٲس، اللہ تعالیٰ دِیِن تٔمِس جنت الفردوس کٔرِنَس عطا، پیچیٚنۍ ٲس مےٚ، سۄ ٲس مےٚ وَنان، "ہے، ژےٚ چھے اَصٕل آواز۔" سۄ ٲس مےٚ کینٛہہ تہِ فنٛکشَن آسہِ ہا معموٗلی، "ہے، نہ، ژٕ گٮ۪و، ژٕ گٮ۪و۔" اَتی گوٚو پَتہٕ محلَس منٛز تہِ تھوڑا شو، "ہے، یہِ چھِ اَصٕل گٮ۪وان۔" یِم تہِ ٲسۍ وَنان، "ہے، ژٕ چھَکھ اَصٕل گٮ۪وان، چھَکھ اَصٕل گٮ۪وان۔" أسۍ چھِ اَکہِ پھِرِ یِتھَے پٲٹھۍ بِہِتھ، کَزٕنٕز چھِ أسۍ سٲری اِکوَٹَے بِہِتھ، ساروی لیوٚکھ پنٛنہِ پنٛنہِ کاپی پٮ۪ٹھ، "میں یہ بنوں گی، یہ بنوں گی، یہ بنوں گی"، تو میں نے لکھا، "میں سنگر بنوں گی۔" اچھا۔ جبکہ یہ مجھے ٹوٹلی دماغ میں تھا ہی نہیں کہ میں واقعی میں سنگر بنوں گی۔ بٹ میں نے ایسے لکھا۔ چھُنہ آسان کُنہِ وِزِ سُہ ساتہِ آسان کینٛہہ۔ تہٕ اَمہِ پَتہٕ گٔے کٲم، میری ایک فرینڈ رہتی تھی، وہی پار میں ہی رہتی تھی، ہمارے محلے میں ہی رہتی تھی۔ تہٕ اَمہِ پَتہٕ گٔیَس بہٕ أمِس نِش، بہٕ ٲسٕس اَتہِ آسان گُنگُناوان أمِس برونٛٹھ کَنہِ۔ أسۍ ٲسۍ پانہٕ ؤنۍ کَتھ باتھ تہِ کَران۔ اَمہِ پَتہٕ ٲسٕس بہٕ أمِس وَنان، "ٹھٔہر، گۄڈٕ بوزناوَے بہٕ ژےٚ اَکھ بٲتھ اَکھ۔" مگر فلمی گانے سناتی تھی۔ تو اس کا ایک کزن تھا وہاں پہ جو ریڈیو کشمیر میں کام کرتا تھا، اس کا نام فاروق تھا۔ اچھا، اچھا۔ تو وہ لائبریری میں کام کرتا تھا وہاں پہ۔ تہٕ أمۍ ووٚن مےٚ، أمۍ یُتھُے بوٗز میٛٲنۍ یہِ آواز، دوٚپُن، "ژٕ کَرکھا کٲم اَکھ، اَسہِ چھُ اَتہِ بَچہٕ پروگرام اَکھ کَرُن ریڈیو کشمیر، ژٕ یِکھ تور؟" میں نے کہا، "ہاں، میں آؤں گی"، بٹ مےٚ ٲس نہٕ پَے ریڈیو کشمیر کَتھ چھِ وَنان، ٹی وی سٹیشن کَتھ چھِ وَنان۔ کیٛازِکہِ بہٕ ٲسٕس نہٕ وٕنہِ درٛامٕژ نٮ۪بر وٮ۪بر کِہیٖنۍ تہِ نہٕ۔ بہٕ ٲسٕس وٕنہِ واریاہ لۄکٕٹ تَمہِ وِزِ، مطلب، ییٚمہِ وِزِ بہٕ ریڈیو کشمیر چھَس آمٕژ یا ٹی وی سٹیشن چھَس آمٕژ۔ تہٕ اَمہِ پَتہٕ گٔے کٲم، أمۍ نیٖنَس بہٕ اور، ریڈیو کشمیر نیٖنَس، مگر اَمہِ وِزِ اوس نہٕ ییٚتہِ بَچہٕ پروگرام چَلان، یہِ اوس مۄکلیومُت۔ تہٕ أمۍ ووٚن، دوٚپُن، "ہے، کینٛہہ چھُنہٕ پَرواے، چلو میں تمہیں ایک اور جگہ لے جاؤں گا۔" أمۍ کھٲجنَس بہٕ میوٗزِک سیکشنَس منٛز اَتہِ۔ اَتہِ ٲسۍ یِم سٲری بِہِتھ، تہٕ میں بہت گھبرائی گئی، ییٚلہِ مطلب اَتہِ وٕچھ مےٚ واریاہ مرد بِہِتھ، سٲری مردٕے ییٚتٮ۪ن بِہِتھ۔ مےٚ گوٚو تھوڑا سا گۄڈٕنیُک تجرُبہٕ اوس۔ یہِ، تہٕ مگر بہٕ بیٖٹھٕس وۄنۍ اَصٕل پٲٹھۍ، تہٕ أمۍ ووٚنُکھ، دوٚپنَکھ، "یہِ حظ چھِ یِتھ پٲٹھۍ تھوڑا سا گُنگُناوان"، تہٕ اَتٮ۪ن اوس خان صٲب، نصراللہ خان صٲب بِہِتھ۔ دوٚپنَس، یہِ اوس کَمپوزَر اَتہِ۔ دوٚپنَس، "یہِ حظ چھِ یِتھ پٲٹھۍ گُنگُناوان، أمِس بوٗزتو تُہۍ۔" أمۍ دوٚپ مےٚ، "تَلہٕ سا گوٚبریا، بوزناو کینٛہہ۔" تو اب میں کیا سناتی، مجھے تو کچھ یاد ہی نہیں تھا، کشمیری میں مجھے ایک بھی بیٹ یاد نہیں تھا، کوئی بھی انترا یاد نہیں تھا۔ میں نے اس کو بولا، "سر، مےٚ چھِنہٕ کٲشُر بٲتھ تَگان کٕہٕنۍ تہِ نہٕ۔" دوٚپُن، "نہ سا، ییٚتہِ چھِنہٕ چَلان گوٚبریا یِم چیٖز کینٛہہ، ییٚتہِ چھِ کٲشرُے آسان گٮ۪وُن۔" تہٕ کینٛہہ تہِ آسی توتہِ ژےٚ اَکٕے لٲن وَکٕے لٲن۔ مےٚ دوٚپ، "سر، نہیں، کچھ بھی نہیں یاد ہے مجھے۔" دوٚپُن، وۄنۍ اَتٮ۪ن اوس قاضی رفیع صٲب بِہِتھ، وہ بھی میرا کولیگ ہے، وہ بھی گاتے ہیں۔ بِلکُل۔ تو تٔمۍ ووٚن مےٚ، "وۄنۍ چھُے نہ ژےٚ کِہیٖنۍ تہِ یاد؟" مےٚ دوٚپمَس، "مجھے ایک فلمی سانگ یاد ہے۔" دوٚپُن، "تَلہٕ سا بوزناو وۄنۍ سُے۔" تو میں نے ان کو سنایا۔ سُہ کُس فلمی سانگ اوس؟ لو آ گئی ان کی یاد، وہ نہیں آئے۔ جی، آپ گنگنا سکتی ہے؟ تِم یادٕ گژھِ ہن تازٕ، سُہ دور یی ہا، سُہ ایکسپیرینس یی ہا واپس۔ لو آ گئی ان کی یاد، وہ نہیں آئے۔ کیا بات ہے۔ لو آ گئی ان کی یاد، وہ نہیں آئے۔ دل ان کو ڈھونڈتا ہے، غم کا سنگار کر کے۔ آنکھیں بھی تھک گئی ہیں اب انتظار کر کے، آنکھیں بھی تھک گئی ہیں اب انتظار کر کے۔ ایک سانس رہ گئی ہے، وہ بھی نہ ٹوٹ جائے۔ لو آ گئی ان کی یاد، وہ نہیں آئے۔ کیا بات ہے۔ کیا بات ہے۔ وہ سانگ سلیکشن بھی کمال کا، جی۔ بالکل، اور وہ دور یاد آیا ہوگا نا، سُہ میموری۔ میں خود ان کو امیجن کر رہی ہوں آل انڈیا ریڈیو کے اسٹوڈیو میں۔ بالکل۔ جی۔ جی نادوا۔ جی، جاننا چاہیں گے، تۄہہِ ووٚنوُ کہِ یِتھ کٔنۍ تۄہہِ باضٲبطہٕ آغاز گوٚو میوٗزِکُک، یِتھ کٔنۍ آل انڈیا ریڈیوَن واریاہ اکھ اہم رول ادا کوٚر تَتھ منٛز۔ اَسہِ ؤنۍ تو، گرِ گٮ۪وُن تہٕ تَمہِ پَتہٕ ریڈیو سٹیشن یا پھر ٹی وی یَس پٮ۪ٹھ گٮ۪وُن، یہِ چھےٚ الگ الگ چیٖز، واریاہ مُختٔلِف چیٖز۔ اَسہِ ؤنۍ تو، فیملی ہُنٛد سپورٹ کیُتھ روٗد؟ تَمہِ پَتہٕ واریاہ لُکھ چھِ کرٹِسایز کرنہٕ خٲطرٕ تہِ آسان۔ سُہ ؤنۍ تو اَسہِ سورُے، سُہ سپورٹ تہٕ کرٹِسزم کِتھ کٔنۍ، سُہ کِتھ پٲٹھۍ کوٚروٕ تۄہہِ ڈیٖل؟ ڈیٖل کِتھ کٔنۍ کوٚروٕ تۄہہِ سُہ؟ نہیں، الحمدللہ، بہٕ چھَس اَتھ منٛز خۄش قسمت کہِ مےٚ کوٚر نہٕ گَرِکیو کٕہٕنۍ اعتراض۔ ٹھیٖک۔ بس یہ تھا کہ جب میں ریڈیو کشمیر گئی، اس ٹائم میں نے اپنی ممی کو بولا کہ دوٚپمَس، ہے، یِتھ پٲٹھۍ چھِ مےٚ فاروق، وہ اس کو جانتی تھی۔ دوٚپمَس، سُہ چھُ مےٚ وَنان یِتھ پٲٹھۍ بَجہِ پروگرامَس منٛز گژھ کر ژٕ یہِ۔ تٔمِس ما ٲس بِچارِ یِم چیٖز پَے، یہِ کیٛاہ گوٚو، گٮ۪وُن کیٛاہ گوٚو۔ دوٚپُن، ژےٚ چھُے پانَس تام سورُے، تہٕ پٔکۍ زِ اَصٕل پٲٹھۍ تہٕ گژھ۔ ٹھیٖک۔ یِتھ کٔنۍ ژےٚ خۄش کٔری تہِ کر، تہٕ مگر اَصٕل پٲٹھۍ روٗزِ، مطلب، پَنُن کیر کٔرزِ۔ پَتہٕ بوٗز مےٚ وارٕ وارٕ، وارٕ وارٕ، مطلب، میٛانیو کَزٕن سِسٹَرو بوٗز یا میٛٲنۍ ممی ہِنٛزٕ بیٚنہِ آسہٕ یا بٲے ٲسۍ، خاندانٕکۍ سٲری یِم ٲسۍ رِلیشَن ٲسۍ، تہٕ تِمو بوٗز وارٕ وارٕ، وارٕ وارٕ، ییٚلہِ بہٕ، مطلب، تھوڑا تھوڑا پَتہٕ اَپ گٔیَس۔ مگر تِمو کوٚر نہٕ کٕہٕنۍ اعتراض، بلکہِ گٔے تِم واریاہ خۄش۔ سپورٹٕے دیُت۔ ہاں، مگر اَکھ چھِ وٕنہِ شاید سۄ لُکَن پَے نہٕ کِہیٖنۍ تہِ نہٕ، مجھے سارے لوگ جمیلہ خان کے نام سے جانتے ہیں، بٹ ہوں میں سید خاندان سے۔ اچھا۔ تہٕ مےٚ چھِ، یُس مےٚ فادر چھُ، تِمَن چھِ حقانی ذات، اور میری مما جو ہے وہ بھی سید خاندان سے ہی ہیں۔ اچھا۔ تہٕ تِمو کوٚر تھوڑا بہت، مطلب، دوٚپُکھ، نہ سا، سید لڑکی چھَنہٕ گٮ۪ونہِ وٮ۪ونہِ نیران کینٛہہ تہِ نہٕ۔ تو پھر میں نے ان کو بولا کہ میں آپ کی کاسٹ نہیں رکھوں گی۔ اچھا۔ تہٕ بہٕ نہ سا تھاوٕ نہٕ، مےٚ تھوٚو پَتہٕ جمیلہ خان۔ اچھا، ناظریٖنَن آسہِ اشتیاق بِلکُل۔ زِ آز چھِ اَسہِ گُلوکارہ آمٕژ تَمہِ دورٕچ، یُس دور خوٗبصوٗرت دور چھُ واریاہ خوٗبصوٗرت۔ تہٕ یہِ وق ہٮ۪کو نہٕ أسۍ ضایع کٔرِتھ کینٛہہ۔ أسۍ یَژھو بیٚیہِ تُہٕنٛدِ ہَٹہِ کینٛژھا بوزُن کٲشِر پٲٹھۍ، کانٛژھا خوٗبصوٗرت کٲشُر بٲتھا۔ اَسہِ چھُ اَکھ بٲتھ، أسۍ یَژھو سُہ فرمٲیش کے طور پر بھی آپ کے سامنے رکھ سکتے ہیں، یُس اَسہِ تُہٕنٛدی ہَٹہِ بوٗزمُت چھُ، سُہ گوٚو شامہٕ سۄندر بَر کٔرنَس تہٕ لولو۔ کیا بات۔ پلیز، اگر ہو پائے تو پلیز سنا دیجیے وہ۔ شامہٕ سۄندر بَر کٔرنَس تہٕ لولو، شامہٕ سۄندر بَر کٔرنَس تہٕ لولو، کام دِوَس لوٚگا پَرمَس تہٕ لولو، شامہٕ سۄندر بَر کٔرنَس تہٕ لولو، شامہٕ سۄندر بَر کٔرنَس تہٕ لولو، کام دِوَس لوٚگا پَرمَس تہٕ لولو، شامہٕ سۄندر بَر کٔرنَس تہٕ لولو، شامہٕ سۄندر بَر کٔرنَس تہٕ لولو۔ أسۍ گژھو خانیار وتھ قٲفلو، أسۍ گژھو خان ہو وتھ قٲفلو، أسۍ گژھو خانیار۔ عرضا کرو، ہے عرضا کرو دستگیرس تہِ لولو، عرضا کرو دستگیرس تہِ لولو، کام دیوس لوگا برمس تہِ لولو، شام سندر بر کرنس تہِ لولو۔ جایہِ خلوت شوٗبان حض سلطان، جایہِ خلوت شوٗبان حض سلطان، جایہِ خلوت شوٗبان حض سلطان، جایہِ خلوت شوٗبان حض سلطان۔ جاے رٹنم، ہے جاے رٹنم پٮ۪ٹھ تھزرس تہِ لولو، جاے رٹنم پٮ۪ٹھ تھزرس تہِ لولو، کام دیوس لوگا برمس تہِ لولو، شام سندر بر کرنس تہِ لولو، شام سندر بر کرنس تہِ لولو۔ نِیہِ بوٗزُم آسہِ ما گوٚمُت ژار، نِیہِ بوٗزُم آسہِ ما گوٚمُت ہو، نِیہِ بوٗزُم آسہِ ما گوٚمُت ژار۔ علمدارس، ہے علمدارس، علمدارس تہِ لولو، علمدارس، علمدارس تہِ لولو، کام دیوس لوگا برمس تہِ لولو، شام سندر بر کرنس تہِ لولو، شام سندر بر کرنس تہِ لولو۔ پوشہٕ موٚت میون پھیران پوشہٕ باغن، پوشہٕ موٚت میون پھیران پوشہٕ باغن، پوشہٕ موٚت میون پھیران پوشہٕ باغن۔ پوش لاگس، ہے پوش لاگس، پوش است لولو، پوش لاگس، پوش است لولو، کام دیوس لوگا برمس تہِ لولو، شام سندر بر کرنس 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 تہِ لولو۔ کیا بات ہے، اس سے گڈ ہماری مارننگ کیا ہو سکتی ہے بھلا؟ اتنی خوبصورت آواز، اتنے خوبصورت نغمے۔ سلسلۂ گفتگو کو آگے ضرور بڑھائیں گے، لیکن اس سے پہلے رکنا پڑے گا ایک وقفے کے لیے۔ جلدی سے یہ وقفہ دیکھتے ہیں اور جلدی سے لوٹ کے جمیلہ خان کی خوبصورت سی آواز دوبارہ سنتے ہیں۔ نمستے، آداب، ست شری اکال۔ District Development Council Elections, Panchayat By-Elections 2020 جموں اور کشمیر میں شروع ہو چکے ہیں اور ہمارا فرض بنتا ہے کہ اپنے قیمتی ووٹ کا استعمال کر کے صحیح امیدوار کو چنیں، جس سے گاؤں کی ترقی ہو اور خوشحالی ہو۔ میں ثنا دعا، فیمنا مس انڈیا 2017، آپ سب سے اپیل کرتی ہوں کہ اس الیکشنز 2020 میں بڑھ چڑھ کر حصہ لیں اور جمہوریت کو مضبوط بنائیں۔ چلیے، اس بار عہد کر لیں کہ اپنا ووٹ جاتی، دھرم اور پیسے پر نہیں، بلکہ صحیح امیدوار کو دیں، بنا لالچ اور ڈر کے۔ Issued in public interest by State Election Commissioner, Jammu and Kashmir. Welcome back. ایک مرتبہ پھر سے خوش آمدید، استقبال آپ سبھی معزز ناظرین کا اپنے پسندیدہ break fast show good morning J and کے میں۔ انٹرٹین تو آپ ہو ہی رہے ہیں، آپ کو انفارم کرنے کا، اپڈیٹ کرنے کا بھی وقت ہو چلا ہے۔ کووڈ اپڈیٹس آپ تک پہنچاتے ہیں۔ اگر ہم پچھلے 24 گھنٹوں کی بات کریں تو UT میں نئے کیسز جو ہے 501 کنفرم ہوئے ہیں، جن میں سے 267 کا تعلق جموں سے ہے، جبکہ 234 کا تعلق وادی کشمیر سے ہے۔ ان کے ساتھ ہی جو ٹوٹل کاؤنٹ ہے 1,12,757 تجاوز کر چکا ہے۔ ریکورڈ کیسز کی بات کرتے ہیں، 469 نئے کیسز جو ہے پچھلے 24 گھنٹوں میں ریکور ہو چکے ہیں، جن میں سے 243 کا تعلق جموں سے ہے اور 226 کا تعلق وادی کشمیر سے ہے۔ اور بھی اپڈیٹس ہمارے پاس ہے، اخبارات کی سرخیاں پہنچانی ہیں اور آغاز کریں گے حسب روایت سمرین دی۔ Thank you Nazma جی۔ میرے پاس انگریزی روزنامہ ہے، اس کی دو سرخیاں ہم آپ تک پہنچانا چاہیں گے۔ ایک یہ کہ Government asks private TV channels to follow Advertising Standards Council of India guidelines۔ ایک اور سرخی اسی اخبار سے، وی the people عنوان کے تحت کہ Environmentalists urge government to crack down on illegal poaching to encourage migratory birds to visit wetlands in Kashmir۔ جی ناظمہ۔ جی، میرے پاس بھی ایک انگریزی روزنامہ، اس سے دو خبریں پہنچانا چاہیں گے آپ تک۔ Brace up for snow from Monday, power restoration, snow clearance top priority, Divisional Commissioner۔ اور اسی اخبار سے اور ایک خبر ہے، SKIMS celebrates 38th annual day۔ ہاں جی۔ اردو روزنامہ ہے میرے پاس، کی دو سرخیاں ہم آپ تک پہنچانا چاہیں گے۔ ایک یہ کہ جموں و کشمیر کے نوجوان باصلاحیت ہیں، لیفٹیننٹ گورنر۔ ایک اور سرخی اسی اخبار سے کہ دراس، منی مرگ، سون مرگ، زوجیلا، رازدان ٹاپ میں دوران شب تازہ برف باری، سرینگر لیہ شاہراہ اور بانڈی پورہ گریز روڈ بند۔ ممکنہ صورتحال کا مقابلہ کرنے کے لیے انتظامات کو حتمی شکل، برف ہٹانے کے لیے 250 خصوصی مشینیں تیار۔ جی، اردو روزنامہ میرے پاس، اس سے یہ خبر، امن، ترقی اور عوام پہلے، حال اور نئے مستقبل کے تین منتر، علم و دانش کے اداروں اور صنعتوں کے مابین قریبی تال میل، وقت کا تقاضا اور مانگ، لیفٹیننٹ گورنر کا IIT 2020 مستقبل اب ہے کے گلوبل سمٹ میں کلیدی خطبہ۔ انگریزی روزنامہ، اس کی دو ہیڈ لائنز ہم آپ تک پہنچانا چاہیں گے، which are High Court issues slew of directions for preservation of dying Dal Lake, calls for declaring lake as eco-sensitive zone, construction of Western Peripheral Road۔ ایک اور سرخی اسی اخبار سے، The third phase of Poonch by-elections record 61.10% voter turnout, 49.25% voters exercise franchise in sarpanch by-polls۔ جی ناظمہ۔ جی، اردو روزنامہ میرے پاس، اس سے دو خبریں پہنچانا چاہیں گے۔ پہلی خبر کچھ اس قدر ہے، جموں کشمیر میں بجلی بحران یا بجلی کٹوتی شیڈول کے نام پر مذاق، 70 برسوں سے گرڈ اسٹیشنوں کی صلاحیت نہیں بڑھائی گئی، ہر سال اگلے 6 ماہ کی ڈیڈ لائن کا پرانا لب و لہجہ۔ اور ونٹرز چل رہے ہیں، برف کی بھی پیش گوئی ہے، اس لیے برف کے حوالے سے یہ خبر، 7 اور 8 دسمبر کو ہلکی برف باری کا امکان، 12 اور 13 دسمبر کو دوسرا سلسلہ شروع ہوگا۔ جی ہاں، اردو روزنامہ ہے میرے پاس، اس کی دو سرخیاں۔ ایک یہ کہ بینکوں سے حاصل کیے گئے لون کی واپسی میں لیتولال کرنے والوں کو انتباہ، سود سمیت قرضہ واپس نہ کرنے کی صورت میں جائیداد نیلام ہونے کا خطرہ۔ ایک اور سرخی اسی اخبار سے کہ فارسٹ کارپوریشن کو 80 کروڑ روپے کی آمدنی، مگر ہم تنخواہ سے محروم۔ جی، ماز کھٮ۪ن والٮ۪ن ہٕنٛدِ خٲطرٕ چھِ یہِ خبر، Deadlock between mutton dealers and government ends, trade delegation, government team to visit outside livestock mandis to ascertain mutton prices۔ جی۔ انگریزی روزنامہ، اس کی یہ سرخی کہ amid repair ban and new policy, houseboats are sinking in Kashmir۔ جی ناظمہ۔ جی، جمیلہ جی سے ہماری بات چیت جاری ہے، سلسلہ گفتگو آگے بڑھاتے ہیں۔ آپ سے جاننا ہم چاہیں گے، آپ نے آغاز میں ذکر کیا کہ تۄہہِ چھُو سٹارٹ کوٚرمُت اَکہِ اردو بٲتہٕ سۭتۍ، تَمہِ پتہٕ آیِو تُہۍ وارٕ وارٕ کٲشرِس کُن۔ اَسہِ ؤنۍتو، تَمہِ علاوٕ تہِ چھو تۄہہِ واریاہو زبانو منٛز گیومُت، کمن کمن زبانن منٛز چھُو تُہۍ گیومُت تہٕ أسۍ کیٛاہ بوزو وٕنکٮ۪ن؟ میں نے کشمیری کے بغیر پنجابی میں گایا ہے۔ اچھا۔ بنگالی میں گایا ہے۔ بنگالی بھی؟ ہاں۔ جی۔ اور پہاڑی میں گایا ہے، گوجری میں گایا ہے۔ کیا بات ہے۔ اب میں کوشش کر رہی ہوں عربی سانگ کی، تو ابھی وہ تیار نہیں ہو رہا ہے میرے سے۔ تو کوشش کر رہی ہوں کہ میں ڈفرینٹ لینگویجز ابھی میں۔ کون سی لینگویج میں آپ سنانا چاہیں گے؟ ابھی تو میں پنجابی سناتی ہوں پھر۔ پلیز۔ بالکل۔ اللہ تیرا کریے، اسی مر نہ جائیے تو دور جائیں، اسی نیڑے آئیے گلہ تیرا کریے، اسی مر نہ جائیے تو دور جائیں، اسی نیڑے آئیے، شک جس نے پائی اے، میرے منہ تے لے آ، میرے منہ تے لے آ، او گلہ تیرا کریے، اسی مر نہ جائیے تو دور جائیں، اسی نیڑے آئیے، شک جس نے پائی اے، میرے منہ تے لے آ، میرے منہ تے لے آ، او گلہ تیرا کریے۔ اساں مر نہیں جانا جنہاں توں بلایا، اساں مر نہیں جانا جنہاں توں بلایا، توں چھوڑ جانا، میرے دل چ آیا، توں چھوڑ جانا، میرے دل چ آیا، شک جس نے پائی اے، میرے منہ تے لے آ، میرے منہ تے لے آ، او گلہ تیرا کریے، اسی مر نہ جائیے تو دور جائیں، اسی نیڑے آئیے، شک جس نے پائی اے، میرے منہ تے لے آ، میرے منہ تے لے آ، او گلہ تیرا کریے۔ Thank you so much. اور پنجابی سانگ، اتنا اچھا پنجابی سانگ سنانے کے لیے۔ ییٚمہِ ساتہٕ أسۍ جمیلہ جی کتھ کرو، ییٚمہِ ساتہٕ تۄہہِ آغاز کروٕ موسیقی ہٕنٛدِ سفرُک، ییٚمہِ ساتہٕ جمیلہ جیٖنۍ آواز گرٕ گرٕ گرٛزے، کِژھ کیفیت ٲس سۄ؟ تَمہِ وِزِ ٲس واریاہ اَصٕل کیفیت، کیٛازِکہِ ریڈیو ٲسۍ تَمہِ وِزِ اکثر بوزان لُکھ اَصٕل پٲٹھۍ۔ بِلکُل۔ اور اگر تَتہِ ریڈیوَس منٛز کانٛہہ بٲتھ ٲسۍ کَران اور اگر سُہ اَصٕل اوس گژھان، لُکھ ٲسۍ تَتھ واریاہ زیادٕ پَسنٛد کَران۔ بِلکُل۔ اور سِنٛگَر تہِ اوس تَمہِ سۭتۍ پاپوٗلَر گژھان، اَصٕل مشہوٗریت ٲس تٔمِس گژھان اور ریڈیو سۭتی ٲس مشہوٗریت گژھان، کیٛازِکہِ ریڈیو ٲسۍ تَمہِ وِزِ سٲری بوزان۔ بِلکُل۔ تہٕ ییٚمہِ وِزِ مےٚ گیوٚو، مےٚ گیوٚو گۄڈٕنٮ۪تھ بٲتھ اَکھ، خان صٲبنٕے دِژ مےٚ سۄ کَمپوزِشَن۔ تَمہِ پَتہٕ گیوٚو مےٚ بٲلۍ دُنیا چھِ ییٚتہِ تاوَن کٲلۍ محمد۔ سنا ہے آپ کی آواز میں۔ جی۔ تو سُہ گوٚو واریاہ پاپوٗلَر۔ اچھا۔ اور اس بات سے یہ شائع ہو گیا کہ کوئی نئی لڑکی آئی ہے ریڈیو کشمیر میں گانے کے لیے۔ اَمہِ سۭتۍ میٖجوٕ تۄہہِ سۄ شناخت۔ ہاں، تو اس طرح سے پھر ریڈیو کو بھی پتہ چلا، مطلب، سننے والوں کو۔ اس کے بعد ٹی وی میں بھی میں نے بہت سارے پروگرام کیے ہیں۔ بِلکُل۔ تہٕ یِتھ کٔنۍ گوٚو دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ گٔے پَتہٕ مشہوٗریت، دۄہ کھۄتہٕ دۄہ کٔرۍ پَتہٕ سٹیج پروگرام، پَتہٕ کٔرۍ باقٕے باقٕے کَمپوزرَن سۭتۍ کٔر کٲم۔ پَتہٕ یِمَن تہِ کٲم ٲس آسان یا پَتہٕ ٲسۍ ییٚتہِ پروڈَکشَنٕز کَران، تِمَن منٛز ٲسۍ گٮ۪وان۔ تہٕ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ گوٚو۔ اَکہِ بٲتٕچ کٔروٕ تۄہہِ ذِکر، ییٚمۍ تۄہہِ شناخت دِژوٕ، بِلکُل۔ ییٚمہِ سۭتۍ لُکو تۄہہِ پرٛزنٲوٕ، ییٚمہِ سۭتۍ لُکن پَے لٔج کہِ نٔو کوٗر چھِ اکھ آمٕژ، نٔو آواز چھِ برٛونٛہہ کُن آمٕژ۔ سُہ گوٚو بٲلۍ دُنیا۔ بِلکُل۔ اَمِچ ٲس اَسہِ وِوٲرسَن ہٕنٛدِ طرفہٕ فرمٲیش تہِ آمٕژ۔ أسۍ یَژھو یہِ تُہنٛدِ ہَٹہِ وٕنکیٚس بوزُن، تِم یادٕ گژھِ ہن تازٕ تہٕ تِہٕنٛز فرمٲیش، یِمو یہِ فرمٲیش چھِ کٔرمٕژ، بِلکُل۔ تِہٕنٛز فرمٲیش تہِ گژھِ ہا پوٗرٕ۔ جی نازما؟ ضروٗر۔ اَتھ برونٛٹھ وَنہٕ بہٕ اَتھ بٲتَس پٮ۪ٹھ اَکھ چیٖز کہِ ییٚمہِ وِزِ مےٚ یہِ بٲتھ چھُ گیومُت، کہِ مطلب بہٕ کیٛاہ وَنہٕ، تَمہِ وِزِ کیٛاہ کیفیت ٲس میٛٲنۍ کہِ ییٚمہِ وِزِ بہٕ ٲسٕس یہِ سٹیڈیوَس منٛز گٮ۪وان، مےٚ اوس یہِ ہارٹ یوٗتاہ تیز وۄتھان کہِ، اچھا۔ مطلب، خان صٲب ٲسۍ مےٚ، مطلب، تسلی دِوان۔ اَمہِ پَتہٕ ٲسۍ مےٚ یِم یِتھ کٔنۍ زَن، مطلب، آپراوان یہِ بٲتھ کہِ ژٕ مہٕ گابراو کینٛہہ، ژٕ گٮ۪و اَصٕل پٲٹھۍ، کِہیٖنۍ چھُنہٕ پَرواے۔ مگر وُنہِ اوس نہٕ، مطلب، مجھے ABCD بھی پتہ نہیں تھا میوزک کے بارے میں، اس وجہ سے میں تھوڑا گھبراتی تھی ان دنوں کہ مطلب مےٚ تَگیا یہِ گٮ۪وُن، نہ تَگیا گٮ۪وُن۔ اور ماشاء اللہ تَمہِ وِزِ خان صٲبٕنۍ کَمپوزِشَن، مطلب، یُس سُہ گیٚوِتھ ہیٚکہِ ہا تہٕ سُہ اوس یِوان واقعی میں سِنٛگَر ماننہٕ۔ تہٕ مگر ریسنٹلی کٔر مےٚ، اب میں وہ نہیں سناؤں گی، مگر میں یہ صرف بتانا چاہتی ہوں کہ میں نے ریسنٹلی اس کی کمپوزیشن چینج کی ہے، اچھا۔ تھوڑی سی۔ تو مگر میں خان صاحب کی ہی سناؤں گی، أسۍ یَژھو پرٛٲنی بوزٕنۍ، تِکیٛازِ سُہ دور، مقبولیت دِژ، ہاں، بِلکُل۔ ییٚمۍ تۄہہِ شناخت دِژ۔ نہیں، مطلب، اس کے آگے تو میری کمپوزیشن کچھ بھی نہیں ہے۔ تِم کَتہِ تہٕ بہٕ کَتہِ، تہٕ اس لیے بوزناو بہٕ سۄے۔ پلیز۔ بِلکُل۔ کھۄچر تہٕ بٕجر تیٚلہِ مانم نہٕ لوچر تہٕ بٕجر کھیٚیہِ۔ أنٛدرَے چھُ اَدٕ پاوَن کٲلۍ ما میٚژِ اندر ساوَن کٲلۍ ما میٚژِ اندر ساوَن۔ بٲے دُنیا چھُ ییٚتہِ تاوَن۔ بہت خوب، بہت خوب، بہت خوب۔ وہ سارا کچھ واپس سے یاد آ گیا یُس أسۍ وٕچھان ٲسۍ تَمہِ وِزِ ٹی وی یَس پٮ۪ٹھ۔ اور مجھے پورا یقین ہے کہ یِم تۄہہِ پسند چھِ کران، جن میں سے ہم بھی ہے، تِم آسان آز واریاہ خۄش، کیونکہ مارننگ اتنی خوبصورت ہو چکی ہے۔ جمیلہ صاحبہ ہمارے ساتھ موجود ہے۔ تُہۍ ٲسِو پننِس وقتہٕ کِس عروجس پٮ۪ٹھ تَمہِ وِزِ، ییٚلہِ تۄہہِ اکھ بریک نیوٗ۔ آز آیِو تُہۍ واریاہ کٲلۍ، مےٚ باسان واریاہو ؤرِیو پتہٕ آیِو تُہۍ سٲنِس یتھ شووس منٛز، تہٕ ییٚتٮ۪ن چھُو تۄہہِ اکھ کم بیک۔ ہماری خوش نصیبی ہے کہ ہم اس کم بیک کے گواہ بن رہے ہیں یہاں پہ۔ ہمیں بتائیے گا کہ یہ جو بریک تھا بیچ میں، یُس وقفہٕ اوس، یہِ کیُتھ اوس؟ تہٕ آز ییٚلہِ تُہۍ واریاہ کٲلۍ واپس چھِو میوٗزِکَس کُن یِوان، تُہۍ ہیٚکِو اَسہِ ؤنِتھ کہِ کیٛاہ چھُ تۄہہِ باسان، نَوِ ڈیولپمنٹس کم چھِ، کم نَوِ اِنوویشنز چھِ، تہٕ تۄہہِ کیٛاہ چھُ باسان وٕنکیٚن کِس وقتَس منٛز، تۄہہِ سُہ میوٗزِک تہٕ وٕنکیٚنُک میوٗزِک، تۄہہِ کیٛاہ فرق باسان، کوٗتاہ چھُ پانَس اپڈیٹ کرنٕچ ضروٗرت؟ گۄڈٕنیتھٕے وَنہٕ بہٕ یہِ چیٖز کہ دیکھیے، جو ہر کوئی پریکٹیکل چیز جو ہوتی ہے، وہ ہمیشہ چالو رہنی چاہیے۔ بالکل۔ اگر اس کو تھوڑی بہت دیر کے لیے بھی آپ کہیں رکھ دیں گے کسی کونے میں، تو تَتھ چھِ زنٛگ لگان۔ بے شک۔ تو یِتھَے کٔنۍ چھُ ہوٚٹ۔ یہِ تہِ چھُ اکھ پریکٹیکل چیٖز۔ اگر أسۍ اَتھ بریک دِمو، ریاض کرو نہٕ کِہیٖنۍ تہِ نہٕ، اناپ شناپ کھٮ۪مو کینٛہہ تہِ، تو یہ خراب ہو جاتا ہے۔ ٹھیک۔ تو اس لیے اس کو ڈیلی ریاض کرنا پڑتا ہے۔ تو میں سمجھتی ہوں کہ جتنا بھی میں نے ابھی تک گایا ہے، تو اس میں بہت ساری کوتاہیاں ہوگی، بہت ساری غلطیاں ہوگی، کیونکہ یہِ مےٚ برونٛٹھ ٲسٕس گٮ۪وان، سۄ آواز چھَنہٕ شاید وٕنکیٚس کِہیٖنۍ تہِ نہٕ۔ کیٛازِکہِ تَتھ چھُ وجہ یہِ کہ جو میں نے 10 سال کا بریک لیا تھا۔ 10 سال کا وقفہ تھا۔ اوہ، لانگ گیپ۔ تو تَتھ گوٚو یہِ کہِ مےٚ اوس بالکل ترٛوومُت۔ مطلب، اکھ گوٚو کہِ نسا مےٚ ترٛوو ریڈیو، ٹی وی ترٛوو مےٚ، پتہٕ روٗزٕس بہٕ اَتھ سۭتۍ تھوڑا بہت توتہِ کران، ریاض روٗزٕس کران۔ نہیں، میں نے کچھ نہیں کیا تھا، میں نے بالکل چھوڑ دیا تھا۔ تہٕ اَمہِ کِنۍ چھُ مےٚ، مطلب، نَیہِ سرٕ یُن، بیٚیہِ پَنُن پان تیار کرُن، بیٚیہِ سُہ ریاض کرُن، بیٚیہِ سُہ ہوٚٹ بناوُن، مطلب، تَتھ خٲطرٕ لگہِ تھوڑا سا ٹایم۔ تۄہہِ چھُو باسان موسیقی تہٕ تۄہہِ چھِ گیپ اکھ لٔجمٕژ، تۄہہِ چھُو محسوٗس گژھان یہِ وٕنکیٚس؟ ہاں، بہت محسوس ہو رہا ہے مجھے، کیونکہ میں نے پہلے ہی بولا آپ کو کہ یُس اکھ چیٖز، پریکٹیکل چیٖز چھُ آسان، اگر سُہ یوکُن کوٗنس کُن تھاوو، تَتھ چھِ زنٛگ لگان۔ بے شک۔ اور جب میں نے 10 سال اس گلے سے لیا ہی نہیں کچھ، تو بیسیکلی، نیچرلی لوٚگ اَتھ تہِ زنٛگ اور یہِ چھُ وۄنۍ نَیہِ سرٕ بناوُن۔ بے شک۔ 10 سال کے بعد کس چیز نے آپ کو موٹیویٹ کیا پھر سے اس دنیا میں آنے کے لیے؟ اصل میں کیا بتاؤں میں، مطلب، بہٕ چھَس نہٕ یژھان یہِ کَتھ عیان تہِ کَرٕنۍ کِہیٖنۍ تہِ نہٕ، کیٛازِکہِ أکِس اِنسانَس چھِ آسان اِنَر کینٛہہ أنٛدٕرۍ کِنۍ کینٛہہ چیٖز آسان، یُس نہٕ سُہ باقیَن چھُ ہٮ۪کان ؤنِتھ کِہیٖنۍ تہِ نہٕ۔ تَتھ منٛز چھُ یہِ کہِ، مطلب، بچپن سے مجھے بہت زیادہ شوق تھا سنگر بننے کا، یعنی کہ، مطلب، حد چھُنہٕ کانٛہہ تَتھ یَتھ مےٚ اوس سنگر بننُک شوق۔ مگر ساتھ ساتھ ٲسٕس بہٕ مذہبی تہِ واریاہ زیادٕ۔ اچھا۔ مطلب، ساتھ ساتھ میں یہ بھی کبھی سوچتی تھی کہ نہیں، میں قرآن کا ٹرانسلیشن کر لوں گی۔ اَمیُک تہِ اوس مےٚ واریاہ زیادٕ شوق۔ ٹھیٖک۔ کِتاب تہِ ٲسٕس بہٕ واریاہ زیادٕ پَران، مطلب، باقٕے چیٖز تہِ ٲسٕس پَران، ترجمہ تہِ ٲسٕس کَران۔ تھوڑا بہت اوس مےٚ رَژھ کھنٛڈ باسان کہ شاید مجھے سنگنگ کے ساتھ نہیں کرنا چاہیے۔ اچھا۔ بس اندر سے کوئی فیلنگ آتی تھی مجھے، تو میں نے آپ پہلے کی بات کر رہے ہیں؟ ہاں، یہ میں پہلے کی بات کر رہی ہوں، مطلب، پہلے سے یہ میرے دماغ میں تھا، بٹ میں گاتی تھی، چھوڑتی بھی نہیں تھی۔ تو اب کم بیک کرنے کا کیا ریزن ہے؟ ریزن یہی ہے کہ یُس اکھ، مطلب، سُہ أنٛدرِم یہِ چھُ آسان، حُباب چھُ آسان، یا یُس پنُن اکھ اصلی بچپن پانہٕ پٮ۪ٹھ اِنسانن کینٛہہ پولمُت چھُ آسان، سُہ چھُنہٕ اِنسانس مَشان کِہیٖنۍ تہِ نہٕ۔ سُہ چھُ مےٚ باسان مَرنہٕ کِس دَمَس تام روزان۔ تہٕ یہِ چیٖزَن کٔرنَس بہٕ أمۍ موٹِویٹ بیٚیہِ واپَس، کہ کیونکہ جب میں گانے سنتی تھی، اپنے سنتی تھی، کسی اور کے سنتی تھی، تو مجھے ایک، مطلب، مےٚ اوس وَدُن یِوان، آنسو آتے تھے کہ یار، میں نے کیوں چھوڑ دیا؟ میرا اتنا اچھا فیلڈ تھا، اتنی اچھی میری، مطلب، یہ تھا، ہمیشہ میں ٹاپ پہ رہی ہوں، ہمیشہ سب لوگوں نے مجھے پسند کیا ہے، ہر کانٛہہ چھُ مےٚ بوزُن یژھان، تو میں نے کیوں چھوڑ دیا؟ تہٕ یہِ زٲنِتھ آیَس بہٕ بیٚیہِ واپس۔ چلیے، بہت بڑی بات ہے کہ آپ نے کم بیک کیا اور اس کم بیک کا حصہ ہم بن رہے ہیں۔ بے شک۔ تو کچھ اور ہو جائے کشمیری میں، تِکیٛازِ ناظریٖنَن آسہِ اشتیاق، تِکیٛازِ ییٚمہِ ساتہٕ تہِ أسۍ سِنٛگرَس دعوت دِوان چھِ، کانٛہہ تہِ گُلوکار آسہِ سٹوڈیوَس منٛز تشریٖف فرما چھُ آسان، سانٮ۪ن ناظریٖنَن ہٕنٛز چھِ یِہوٚے فرمٲیش آسان زِ أسۍ یَژھو زیادٕ تِہنٛدِ ہَٹہِ گژھِ زیادٕ کھۄتہٕ زیادٕ برٛونٛہہ کُن یُن۔ أسۍ یَژھو تُہنٛدِ ہَٹہِ بیٚیہِ کینٛژھا بوزُن کٲشِر زبٲنۍ منٛزٕے، کینٛژھا بوزنٲوتو بیٚیہِ۔ ہن ہن چھم لولہٕ چانہِ پٲرِتھ، ہن ہن چھم لولہٕ چانہِ پٲرِتھ، زل چھم نو سندرے سندرے، مے مے چھم لولہٕ چانہِ پٲرِتھ، مے مے چھم لولہٕ چانہِ پٲرِتھ، زل چھم نو سندرے سندرے، ہن ہن چھم لولہٕ چانہِ پٲرِتھ۔ لال گومو باغ منٛز نیٖرِتھ، پوش لاگس گۄندرے گۄندرے۔ لال گومو باغ منٛز نیٖرِتھ، پوش لاگس گۄندرے گۄندرے۔ کینٛہہ نہٕ منٛگہٕ سو یِم نا پھیٖرِتھ، کینٛہہ نہٕ منٛگہٕ سو یِم نا پھیٖرِتھ، زل چھم نو سندرے سندرے، ہن ہن چھم لولہٕ چانہِ پٲرِتھ، زل چھم نو سندرے سندرے، ہن ہن چھم۔ تیٖرِ جگان دِتِتھم دٲرِتھ، گٔم جگرس پنجرے پنجرے۔ تیٖرِ جگان دِتِتھم دٲرِتھ، گٔم جگرس پنجرے پنجرے۔ دٲرۍ لدٕ چھس کونو ہٮ۪کہٕ لٲیِتھ، زل چھم نو سندرے سندرے۔ دٲرۍ لدٕ چھس کونو ہٮ۪کہٕ لٲرِتھ، زل چھم نو سندرے سندرے، ہن ہن چھم لولہٕ چانہِ پٲرِتھ، زل چھم نو سندرے سندرے، ہن ہن چھم۔ بہت خوب، بہت خوب، بہت خوب۔ 10 سال کا وقفہ، یہِ چھُنہٕ معموٗلی کَتھ کینٛہہ۔ تَمہِ پَتہٕ یُتھ اَصٕل گٮ۪وُن، یہ بہت بہت بڑی بات ہے ہمارے لیے بھی اور آپ کے لیے بھی۔ اَسہِ ؤنۍتو کہِ وقت گوٚو واریاہ، 10 وٕہٕرۍ چھِو تُہۍ واپَس آز آمٕتۍ میوٗزِکَس کُن۔ آز چھِ خۄدایَس حوالہٕ أسۍ وٕچھمٕتۍ واریاہ نوجوان تہِ چھِ یِم میوٗزِکَس کُن آمٕتۍ چھِ اور ان کے پاس بہت سارے ایسے وسائل بھی ہے، ماشاء اللہ، ٹیلنٹ تہِ چھُ واریاہ، تَمہِ پَتہٕ چھِ تِمَن سورس تہِ واریاہ، ہر کُنہِ جایہِ پٮ۪ٹھ چھُ یوٗٹیوٗب چھُ یا باقٕے باقٕے پلیٹ فارم چھُ واریاہ زیادٕ تِمَن نِش۔ اور پلس تِم چھِ آز کل کِس وقتس سۭتۍ اپڈیٹڈ تہِ، ییٚمہِ حساب تِمن پنُن میوٗزِک تہِ چھُ اپڈیٹ پٮ۪وان حظ کرُن۔ تۄہہِ دیُتوٕ 10 ؤرین ہُنٛد بریک، آز کیٛاہ چھُ تۄہہِ باسان، کوٗتاہ مُشکِل چھُ یتھ وقتس منٛز سروائیو کرُن، جبکہ ایک ماڈرن ٹچ آپ کیسے اپنے میوزک کو دیں گے؟ یہ مختصر سا سوال۔ تاکہ آپ سسٹین ہو سسٹین کریں۔ نہ، یوٚتَن تانۍ بہٕ چھَس سَمجھان، یُس سون میوٗزِک چھُ، کٲشُر میوٗزِک، سُہ چھُ واریاہ رِچ۔ بے شک۔ اور ہر کُنہِ میوٗزِکَس چھُ آسان پَنُن پَنُن اَکھ پیٹٲرٕن اَکھ، یعنی کہِ یُس سون میوٗزِک چھُ، اگر أسۍ فوک نِمو، اگر أسۍ چھَکٕر گٮ۪وو، تَتھ چھُ پَنُن اَکھ پیٹٲرٕن گٮ۪ونُک۔ اگر أسۍ سون لایٹ چھِ گٮ۪وان، تَتھ چھُ پَنُن اَکھ پیٹٲرٕن گٮ۪ونُک۔ اگر أسۍ، مطلب، بدل کانٛہہ چیٖز گٮ۪وو، صوٗفیانہ گٮ۪وو، تَتھ چھُ بدل اَکھ چیٖز آسان۔ وۄنۍ گوٚو ماڈِفایڈ کَرُن کانٛہہ چیٖز، تَتھ تہِ گژھِ آسُن تَتھ حدس تام، یَتھ حدس تام سُہ لُکن تہِ خۄش گژھِ۔ مطلب، پَنٕنۍ مٔدُرتا گژھِ نہٕ راوٕنۍ کِہیٖنۍ تہِ نہٕ۔ یعنی کہِ یۄس اَسہِ پنٛنِس کشمیٖرَس، مطلب، پنٛنٮ۪ن کٲشرٮ۪ن بٲتَن مٔدُرتا چھےٚ، سُہ اگر ماڈِفاے کَرو، مگر سُہ ماڈِفاے کٔرِتھ گژھِ تَتھ راوِ پَنٕنۍ کٲشرِیت سٲرٕے۔ تو وہ مجھے اچھا نہیں لگتا ہے۔ بہٕ چھَس تَتٮ۪ن سَمجھان، بہٕ چھَس تَتٮ۪ن تِمَن لۄکٹٮ۪ن لۄکٹٮ۪ن بایَن تہِ اِلتِجا کَران کہِ تُہۍ کٔرِو تِتھَے کٔنۍ، بَنٲیِو تُہۍ کانٛہہ چیٖز، پَنٕنۍ کٔشیٖر مہٕ مٔشرٲوِن کِہیٖنۍ تہِ نہٕ۔ یعنی کہِ تُہۍ مہٕ گٔژھِو اَتھ چیٖزَس کُن کہِ وۄنۍ چھُ ماڈٲرٕن زمانہٕ آمُت، وۄنۍ پَزِ اَسہِ تہِ ماڈٲرٕن پَکُن۔ ہمیں ریپریزنٹ کرنا ہے اپنے کشمیر کو۔ ہمیں لوگوں کو بولنا ہے کہ ہمارا کشمیری سنگیت ہے کیا، ہمارا کشمیری میوزک ہے کیا۔ ہم کیوں ایسا کریں گے کہ یِتھ کٔنۍ تِم چھِ وَنان تِتھ کٔنۍ پَکو أسۍ، بلکہِ اَسہِ چھِ تِم اَسہِ پنٛنِس پٮ۪ٹھ پَکناوٕنۍ۔ تۄہہِ ما باسان پرٛٮ۪تھ کُنہِ دورَس چھِ پَنٕنۍ تقاضہٕ آسان؟ اَتھ کَتھِ یَژھو أسۍ بیٚیہِ ہَن ایڈِشن کَرُن۔ ییٚمہِ ساتہٕ تہِ کانٛہہ دور چھُ آسان، تَتھ چھِ پَنٕنۍ تقاضہٕ آسان۔ تۄہہِ ما باسان پرٛٮ۪تھ کُنہِ چیٖزَس پَزِ تِمَن تقاضَن سۭتۍ پَکُن، تاکہِ سُہ گژھِ نہٕ کولیپس کینٛہہ، یہِ ٹرینڈ آسہِ، یہِ ڈِمانڈ آسہِ؟ میں یہی بول رہی ہوں کہ میں یہ نہیں بول رہی ہوں کہ ہمیں وہی پرانا گھسا پٹا لینا ہے۔ میں کہتی ہوں کہ نیا پن آنا چاہیے، کہ اَتھ گوٚژھ ماڈِفاے گژھُن، مگر تِتھ کٔنۍ یُس نہٕ، مطلب، سُہ گژھِ خراب تہِ سُہ چیٖز کِہیٖنۍ تہِ نہٕ۔ پَنٕنۍ یِم روٗٹس اَتھ چھِ، تِم گژھن نہٕ مۄکلٕنۍ کِہیٖنۍ تہِ نہٕ۔ یِتھ کٔنۍ بہٕ وَنو کہِ بہٕ چھَس مٔنٛزۍ مٔنٛزۍ چیک کَران یوٗٹیوٗبَس پٮ۪ٹھ کہِ کٲنٛسہِ نٔے کٲنٛسہِ بَچَن چھُ آسان کینٛہہ ترٛوومُت۔ تو بہت سارے لڑکے ایسے ہیں جو بہت اچھا گاتے ہیں۔ اگر تِم ماڈِفاے تہِ چھِ کَران، اگر تِم نٔو کمپوزِشن تہِ چھِ بَناوان، مگر تِم چھِ آسان واریاہ اَصٕل تِمو گیومُت کہِ مطلب مےٚ تہِ چھُ خۄش گژھان، ہاں، انہوں نے اگر نیا کیا ہے کچھ تو اچھا کیا ہے۔ اگر یِمو گیٖٹار چھُ دیُتمُت، اگر یِمو بدل کانٛہہ اِنسٹرٛوٗمٮ۪نٛٹ چھُ اَتھ ترٛوومُت، مگر اَصٕل چھُ کوٚرمُت۔ مگر کینٛہہ چیٖز چھِ تِم یِمن آلریڈی کمپوزِشن چھِ واریاہ اَصٕل۔ میں نے آپ کو پہلے ہی بولا کہ مےٚ ہسا گیو بٲلۍ دُنیا چھُ ییٚتہِ تاوان، کٲلۍ ما میٚژِ اندر ساوان۔ مےٚ کٔر تَتھ نٔو، مطلب، پننہِ طرفہٕ، یعنی کہِ یُس یہِ ٲس دادرَس منٛز، یہِ چھےٚ بَڑٕ لایہِ اَتھ واریاہ لوٚت لوٚت، مگر مےٚ کٔر تیز لایہِ منٛز۔ بہٕ وَنہٕ تۄہہِ یِتھ کٔنۍ، مطلب، تیز تہٕ وارٕ وارٕ، کیٛازِکہِ اَسہِ منٛز چھِ کہروا یا دادرا یا گوڈا چال یِوان۔ تہٕ یِتھ کٔنۍ مےٚ کٔر اَتھ تیز۔ بٲلۍ دُنیا چھُ ییٚتہِ تاوان، کٲلۍ ما میٚژِ اندر ساوان۔ بیٚنہِ بٲے تۄہہِ اولاد راوان، بیٚنہِ بٲے تۄہہِ اولاد راوان، بٲے دُنیا چھُ ییٚتہِ تاوان۔ میں نے یہی سوچ کے یہ کیا کہ مےٚ دوٚپ، یۄس اکھ پیتھاس چھِ آسان أکِس اِنسانَس منٛز، کٔشیٖرِ منٛز تہِ چھِ واریاہ ٹٮ۪نشَنٕز لُکَن گٔمٕتۍ۔ یہِ بٲتُک یہِ مفہوٗم چھُ، یہِ وَنان چھُ، ییٚمہِ وِزِ أسۍ یہِ گٮ۪وان چھِ، اَمہِ سۭتۍ چھِ وارَے اِنسانَس درد أنٛدٕرۍ کِنۍ گژھان۔ تھوڑا بہت کَرٕ بہٕ اَتھ رِدٕم چینج، رَژھ کھنٛڈ، یُتھ نہٕ اَتھ یہِ کوٚروٕ تۄہہِ پانہٕ یہِ؟ ہاں، تہٕ رَژھ کھنٛڈ کَرٕ بہٕ اَتھ چینج۔ حالانکہ میں نے پہلے بھی بولا کہ کمپوزیشن جو نصراللہ صاحب نے بنائی ہے، تو اس کے آگے تو میری کمپوزیشن کچھ بھی نہیں ہے۔ مگر مےٚ کوٚر یی زٲنِتھ کہِ وٕنکیٚنُک زمانُک تقاضہٕ کیٛاہ چھُ۔ کہِ وٕنکیٚس چھِ وارٕ وارٕ بوزُن لُکن نہٕ شاید پسنٛد کِہیٖنۍ تہِ نہٕ۔ وٕنکیٚس چھِ سٲری یژھان تیز تیزٕے ہر کینٛہہ چیٖز بوزُن۔ تہٕ یہِ زٲنِتھ میں یہ نہیں بول رہی ہوں کہ نہیں کرنا چاہیے، کرنا چاہیے، زمانے کے ساتھ چلنا چاہیے، بٹ اپنے کشمیریت کو نہیں چھوڑنا ہے بس۔ ٹھیٖک، بِلکُل ٹھیٖک۔ اَمہِ علاوٕ کیٛاہ کیٛاہ شوق چھِ تھاوان جمیٖلہ جی گٮ۪ونہٕ کہِ علاوٕ؟ اَمہِ علاوٕ ٲسٕس بہٕ واریاہ کینٛہہ شوق تھاوان، مگر أڑۍ گٔے پوٗرٕ، أڑۍ گٔے نہٕ پوٗرٕ کِہیٖنۍ تہِ نہٕ۔ میرا یہ تھا کہ NGO چلانے کا بہت شوق تھا، بہت زیادہ۔ Social work. ہاں، سوشل ورکنگ۔ تو مےٚ ٲس تَتھ فایل وایل تہِ بنٲومٕژ، پھر تھوڑی سی کچھ مجبوریاں ہو گئی، کچھ پرابلمز آ گئی، اس وجہ سے وہ ایسے ہی رہ گیا۔ تو میں چاہتی ہوں اب میں نئے سرے سے وہ کروں انشاءاللہ۔ اَسہِ چھُ ٲخری منٹ پروگرامس منٛز۔ چونکہ تۄہہِ کوٚروٕ آز 10 وُہٕرۍ کم بیک، کیسا لگ رہا ہے ہمارے پروگرام میں آ کے؟ مجھے بہت اچھا لگ رہا ہے، بہت زیادہ اچھا لگ رہا ہے، کیازِ کہِ مےٚ باسان مےٚ چھُ واریاہ کال برونٛٹھ کوٚرمُت گُڈ مارنِنگ شووَس منٛز پروگرام۔ مجھے لگتا ہے جب سے آپ لوگ آئے تو تب سے میں نے نہیں کیا، اب اسی 10 سالوں میں آئے ہوں گے۔ تہٕ مےٚ گوٚو واریاہ خوشی اور بہٕ چھَس واریاہ شُکُر گُزار تُہُنٛز کہِ تۄہہِ دِژوٕ آز مےٚ یور یِنٕچ دعوت اور مجھے بھی کچھ بولنے کا موقع ملا ہے۔ باقٕے اگر گٮ۪ونَس منٛز آسہِ کینٛہہ کوتاہی گٔمٕژ تہٕ میں اپنے ناظرینوں سے، اپنے چاہنے والوں سے معذرت خواہ ہوں اس کے لیے، کیونکہ میں نے پہلے ہی بولا کہ یُس چیٖز پریکٹیکل چیٖز چھُ آسان، تَتھ چھُ آسان تھاوُن سُہ چالو۔ بالکل جی۔ آپ کا بہت بہت شکریہ۔ شو رہا اور اتنی خوبصورت سی آواز آغاز میں صبح سویرے سننے کو ملی اور اس کے بعد جو ہے وہ پرانی یادیں تازہ ہو گئی۔ تشریف آوری کے لیے بہت شکریہ۔ آپ کا بہت بہت شکریہ اتنی اچھی اچھی کمپوزیشن ہم تک پہنچانے کے لیے اور اتنی اسپیشل سنڈے بنانے کے لیے آپ کا بہت بہت شکریہ۔ ناظرین، آپ کا بھی بہت بہت شکریہ ہمارے ساتھ بنے رہنے کے لیے۔ انشاءاللہ حاضر خدمت پھر ہوں گے آپ کا من پسند شو لے کر، جس کا نام ہے گڈ مارننگ J&K۔